الله الله والحمد لله الله يا الله سبحان الله الله يا الله والحمد لله الله يا الله سبحان الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين وصلى الله على سيدنا محمد وآله الطيبين الطاهرين المعصومين المنتجبين. اللهم صل على محمد وآل محمد وعجل فرجه. السلام عليكم ورحمة الله وبركاته. سلسلہ گفتگو چھ سون یتھ متعلق أسۍ کتھ چھ کران سُہ چھُ سون موضوع یُس زَن چھُ سُہ چھُ علمِ اخلاق. علمِ اخلاقَس منٛز یِم زَن اَسہِ اَمہِ برونٛٹھ تہِ بیان کٔرۍ انفرٲدی صِفات چھِ، اجتمٲعی صِفات چھِ، آز یُس اَسہِ صِفات بیان چھِ سُہ چھُ أکِس خاص گروٗہَس سۭتۍ، أکِس خاص أکِس وَنڈَس سۭتۍ، أکِس خاص أکِس طایفَس سۭتۍ، خاص افرادَن سۭتۍ یُس زَن اَسہِ بیان چھُ کوٚرُن. سُہ گوٚو علمِ اخلاقَس منٛز چھُ آمُت اخلٲقی طور کِتھ پٲٹھۍ پَزِ اَسہِ أکِس عالمَس سۭتۍ، عالمَن سۭتۍ، دانِش مَندَن سۭتۍ کِتھ پٲٹھۍ پَزِ اَسہِ پیش یُن تہٕ کٕم فرٲیض تہٕ کٕم وظیٖفہٕ چھِ أکِس عالمَس پٮ۪ٹھ نِسبت بہِ لُکَن لُکَن مُتعلِق. أکِس عالمَس کِتھ پٲٹھۍ پَزِ لُکَن سۭتۍ روزُن، أکِس عالمَس کِتھ پٲٹھۍ پَزِ لُکَن سۭتۍ پیش یُن، أکِس عالمَس کٕم شرٲیط چھِ تہٕ تِمَن شرٲیطَن مُطابِق پَزِ تٔمِس لُکَن سۭتۍ تعامُل برقرار کَرُن، ارتباط برقرار کَرُن، تِمَن سۭتۍ وۄتھُن، تِمَن سۭتۍ بِہُن. لہٰذا اگر اَسہِ بیان کٔرۍ کہِ لُکَن کِتھ پٲٹھۍ پَزِ عالمَس سۭتۍ برخورد کَرُن، لُکَن کِتھ پٲٹھۍ پَزِ عالمَس سۭتۍ وۄتھُن بِہُن، لُکَن کِتھ پٲٹھۍ پَزِ عالمَس سوال پِرٛژھٕنۍ تہٕ عالمَس نِش کِتھ پٲٹھۍ پَزِ لُکَن فٲیدٕ تُلُن، عالمَس نِش کِتھ پٲٹھۍ پَزِ تِمَن معرفت حٲصِل کَرٕنۍ، احکام حٲصِل کَرٕنۍ، عقایِد حٲصِل کَرٕنۍ، یِتھَے پٲٹھۍ چھِ عالمَس تہِ فرض بَنان کہِ یِم وظٲیِف عالمَس پٮ۪ٹھ چھِ نٮ۪سبَت بہٕ عام لُکَن در لُکَن مُتعلِق، نِسبَت بہٕ یِم زَن أمِس سۭتۍ یِم وۄتھان بِہِنۍ چھِ تِمَن مُتعلِق چھِ أمِس تِتھَے پٲٹھۍ فریضہٕ سَپدان، تِتھَے پٲٹھۍ وظٲیِف چھِ أمِس پٮ۪ٹھ یِتھ پٲٹھۍ تِمَن چھِ أمِس عالمَس مُتعلِق. یِتھ پٲٹھۍ اَسہِ ووٚن کہِ گۄڈنٮ۪تھٕے کہِ آموٗزِ زکات علم چھُ أمِس دیُن، یعنی لُکَن چھُ أمِس علم ہیٚچھناوُن. دوٚیِم چھُ أمِس کہِ اگر أمِس کانٛہہ سوال آو کَرنہٕ، اگر أمِس أمِس سوالُک چھُنہٕ پَتہ، علم چھُس نہٕ کِہیٖنۍ، أمِس پَزِ بِدوٗنہِ کُنہِ کھوژنہٕ وۄژنہٕ بغٲر پَزِ أمِس اَمہِ علمُک وَنُن کہِ مےٚ نہ حظ چھُنہٕ کِہیٖنۍ. اچھا، ترٛیٚیِم یُس زَن چھُ، ترٛیٚیِم شرط چھُ یہِ کہِ یُس زَن عالم چھُ، اگر أمِس سوال آو کَرنہٕ، أمِس آو سوال پِرٛژھنہٕ، سوال ییٚمہِ ساتہٕ أمِس لُکو پِرٛژھ، سوال ییٚمہِ ساتہٕ لُکو أمِس کوٚر، أمِس پَزِ گۄڈٕ وظیٖفہٕ یُس زَن أمِس عالمَس پٮ۪ٹھ چھُ سُہ چھُ أمِس یہِ کہِ أمِس پَزِ پرہیز کَرُن، پرہیز پَزِ أمِس تَمہِ جوابہٕ نِش کَرُن یُس جواب أمِس ییٚمہِ علم چھُنہٕ کِہیٖنۍ. اگر سوال آو کَرنہٕ اور مےٚ چھُنہٕ اَتھ سوالَس یُس مُتعلِق یَتھ مُتعلِق مےٚ یہِ سوال چھُ یِوان کَرنہٕ، مےٚ چھُنہٕ اَمیُک علم کِہیٖنۍ، بہٕ چھُسَن یہِ زانٲنی، مےٚ چھَنہٕ پَتہٕے، مےٚ چھُ فرض تہٕ وظیٖفہٕ میون چھُ اخلٲقی طور چھُ فرض مےٚ یہِ بَنان کہِ بہٕ گژھٕ پرہیز کَرُن، بہٕ گژھٕ نہٕ علمہٕ بغٲر، زاننہٕ بغٲری جواب دیُن. تِکیٛازِ اگر اِنسانَن یَتھ مُتعلِق أمِس سوال آو کَرنہٕ، أمۍ عالمَن اگر بِدوٗنہِ علم أمِس سوالُک غلط جواب دیُتُن یا أمہِ سوالُک ناقص جواب دیُتُن یا أمِس اَتھ سوالَس غلط رہنُمٲیی کٔرٕن، یہِ چھُ یہِ ہسا چھُ مُرتقب گُناہِ کبیٖرہ، یعنی گُناہَن گُناہِ کبیٖرَس منٛز گوٚو یہِ شخص گِرفتار، گُناہِ کبیٖرہ دیُت أمۍ اَنجام، گُناہِ کبیٖرہ چھُنہٕ دیُن جٲیِز اَنجام کِہیٖنۍ، گُناہِ کبیٖرَس منٛز گوٚو یہِ آو یہِ ہٮ۪نہٕ. لہٰذا ییٚمہِ ساتَن اَسہِ کانٛہہ سوال چھُ یِوان کَرنہٕ، ییٚمہِ ساتہٕ اَسہِ کانٛہہ سوال یی پِرٛژھنہٕ، اَسہِ پَزِ نہٕ بِدوٗنہِ علم، بِدوٗنہِ پَتہ آسنہٕ بغٲر پَزِ نہٕ اَسہِ سوالَن جواب دیُن. ژور کِتاب، زٕ کِتاب یا ترٛےٚ کِتاب، یا أسۍ کَرو شرمندگی یا پنٛنہِ عزتُک سونٛچو أسۍ کہِ مےٚ گژھِ عزت خراب، بہٕ چھُس مجلِس منٛز بِہِتھ، میون عزت تہٕ وٮ۪کار گژھِ ختم، نہ، اِتفاقَن چھُ عزت تہٕ آبرو تٔتھۍ منٛز کہِ اگر اِنسان
اگر انسانس سوال آو کرنہ مگر سوال کرنہ ستن امس چھن علم امس پائز بدون ہچ کرن امس پائز نہ جواب غلط ونن امس پائز لوکن غلط احترامی کرن رہنمائی کرن امیک پائز امس عالمس خیال تھاون۔ اچھا یم اس ترے تیم یم زن اکس وظیف یم زن چھ عالمس پٹھ۔ اچھا عالمس پٹھ یم سات یم وظیف چھ ام علمس تو عالمس آفات تیوتہ امس اس ون عزت کوتا کر امس حقوق کتیا اخلاقی طور کت پہ اکس عالمس ست اس پیش ہن تو اکس عالمس کت پہ لکن ست پیش ہن علمس تو عالمس ات تک آفات۔ آفات کس یہ کہ گڈنیت یم سات اخ آفات امس کہ یم سات یہ علم بغری کت ون یہ گئی آفات علم تو آفات عالم یہ کہ یم سات ساری ونکن کس تقریباً ونکس سنس یت معاشرس من سنس سماجس من سنس اجتماع من سان سوسائٹی من زن سان زن مجلس بڑ بڑ اجتماع سیمینار یم زن گسان تات من تم لکن یوان دعوت دن تم لک یم زن علمچ آفت یم زن عالمن ہند آفات بنان کت پاٹھ یعنی بدون علم تم کت کران بدون علم کت کران اور یم سات بدون علم تم کت کران پگہ یم سات بدون علم ستن کیا گا ہم دنیا پہ تم خراب گسان ہم آخرتس من ہم دنیا من لکن گمراہ کران ہم آخرتس من تمی سوال تمن جواب پی دن لہذا ضروری علم آفت کہ اگر اس علم آفت علم عالم آفت پز ام نش دور روزن پرہیز کرن لہذا اس پز نہ بدون علم جواب دن اس پز نہ لکن گمراہ کرن کہین تکیاز گمراہ آخرتس من یم ترے چیزو علاوہ تہ چھ واریہ تم چیز یم زن علم آفت بنان یم زن علم نابودی یم زن عالمن ہند نابودی ہند سبب چھ ہیکان بنت یتھے پاٹھ چھ اسہ یم ساتن اخ عالم یم ساتن دنیاہس من گرفتار گژھہ دنیا دار بنہ دنیاہس کن گژھہ دنیاہس کن امس حب محبت عشق امس دنیاہکین کارن من دنیاہس ستن یم ساتن یہ عالم گرفتار گژھہ لکن پیٹھ چھ فرض بنان تم سات امس عالمس نش دورر اختیار کرن لکن تم سات فرض بنان امس عالمس گسنس علم عالمس نش گسنس اجتناب کرن تکیاز یہ عالم تم سات ہم غم امس آسان کیا دنیا و مال متاع دنیا حاصل کرنس من گرفتار تمام ہم غم آسان امس امکوی یہ گو اخ نمبر ز یم سات تھی وچو اخ عالم اخ متدین صاحب علم یم سات تھی وچون کن جائے اکس ظالم جابر فاسق فاجر سلطان بادشاہ یا ہر سو چیز شخص یم زن زمام دری آس لکن ہن رٹم تمہ علاقہ تمہ گام تمہ شہر تمہ ملک اتس من رٹم اور عالم آسن ام سند غلام بنیام عالم آسن ام سند رہنما بنیام عالم آسن ام سند آلاکار بنیام تمہ سات ضروری اس پہ واجب بنان کہ اس پز یمن عالمن نش دورر کرن اختیار اور یہند یعنی یس عالم ظالم تو فاجر سلطانس آس خدمت کران تم سند آس آلاکار بنان اس پز تمہ سات یہ زانن کہ یہ آفت کمچ ہم علم ہم عالم سز آفت نابودی کن یم دونوے چیز گسنہ یوان تریم چھ اس آفت یوز سو گئی یہ کہ اگر عالم یہا یم زن علم آسن تھاوان یم زن علم تو عالم آسن یم آسن لگمت فرقہ بناونس ستن پارٹی بناونس ستن تنظیم بناونس ستن یا یم آسن مذہب بناونس ستن لگمت یتھ پاٹھ تہ وچھو پانچ نفر چھ کنس ستن وتھن بیہن کران سہ نوان اخ فرقہ اخ طائفہ دیوان سہ ناو عقائد تہ جدہی باقی مسائل تہ جدہی یہ امن یمن نش تہ پز اس انسانس دورر اختیار کرن یم زن صرف آسن فرقہ بناونس ستن یم زن صرف آسن مذہب جدید بناونس ستن یمن نش تہ پز اس دورر کرن تکیاز البتہ یہ آفت چھ ساروی کھوتہ سخت ترین آفت یس زن یہ فرقہ بناون یس زن یہ مذہب بناون چھ یہ سہ اخ یہ سہ اخ بد اخلاقی یہ اخ سہ ویرس یہ اخ سہ بیمار یت زن مستقیم پاٹھ
کنٹیکٹ چھُ، ارتباط چھُ کَتھ سۭتۍ، اجتماع سۭتۍ۔ سٲنۍ اجتماع گژھن خراب، سٲنۍ اجتماع گژھن نابوٗد، سٲنۍ اجتماع روزن نہٕ کُنہِ۔ لہٰذا اَسہِ پَزِ کٲفی یِمن چیٖزن ہُنٛد خیال تھاوُن، کٲفی پَزِ اَسہِ یِمن چیٖزن ہُنٛد اِنسانس ذہنس منٛز تھاوُن۔ تِکیٛازِ اگر اکھ عالم گِرفتار گوٚو فرقہٕ بناونس منٛز، اگر اکھ عالم گِرفتار گوٚو مذہب بناونس منٛز، یہِ مذہب بناوُن، یہِ فرقہٕ بناوُن، یہِ ہسا چھُ نابوٗدی ہُنٛد وقت۔ یہِ چھُ آفت علم، یہِ چھُ آفت عالم۔ یہِ عالم نسا ہیٚکہِ نہٕ پنٛنِس علمس پٮ۪ٹھ عمل کٔرِتھ کِہیٖنۍ، یہِ عالم نسا ہیٚکہِ نہٕ پیش رفت کٔرِتھ کِہیٖنۍ، یہِ عالم نسا ہیٚکہِ نہٕ لُکن ہدایت کٔرِتھ کِہیٖنۍ، یہِ عالم ہیٚکہِ نہٕ لُکن گُمرٲہی نِش کٔڑِتھ کِہیٖنۍ، یہِ عالم ہیٚکہِ نہٕ پنٛنِس علمس مُطابق عمل کٔرِتھ کِہیٖنۍ۔ تِکیٛازِ أمِس ییٚمہِ ساتہٕ حبہِ رِیاست چھُ، یا حبہِ انسان، حبہِ رہبٔری ییٚمہِ ساتہٕ أمِس انٛدر چھِ پٲدٕ گژھان، ییٚمہِ ساتَن أمِس نفس چھُ أمِس مقام تہٕ منزلتُک گژھان شِکار چھُ گژھان، أمِس انٛدر چھُ ییٚمہِ ساتَن یہِ وُجدانَس انٛدر، ییٚمہِ ساتہٕ أمِس یہِ شہوت چھِ اِنسانَس اُبران، یہِ ہیٚکہِ چھُنہٕ أمِس زِ أمِس چھُنہٕ بالکل چھُنہٕ یہِ پنٛنِس علمَس مُطابق عمل ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ تِکیٛازِ أمۍ سُنٛد ہم و غم یُس زَن چھُ آسان، سُہ چھُ آسان أمِس کیٛاہ، بہٕ کِتھ پٲٹھۍ بناوو پَنٕنۍ فِرقہٕ، بہٕ کِتھ پٲٹھۍ بناوکھ پَنٕنۍ مُریٖد، کِتھ پٲٹھۍ کَرَکھ بہٕ زیادٕ پَنٕنۍ مُریٖد، کِتھ پٲٹھۍ واتناوَکھ بہٕ زیادٕ تعداد، یِہُنٛد کِتھ پٲٹھۍ کَرٕ بہٕ زیادٕ۔ اَمے موٗجوٗب، لِہٰذا ییٚمہِ ساتہٕ أمِس دِل، ییٚمہِ ساتہٕ أمِس دٮ۪ماغ، ییٚمہِ ساتہٕ أمِس زبان، ییٚمہِ ساتہٕ أمِس کار، ییٚمہِ ساتہٕ أمِس عمل، تمام چیٖز چھِ أمِس لَگان کَتھ کُنَتھ، یہِ چھُ لَگان أتھۍ سۭتۍ کہِ بہٕ گوٚژھ پَنُن مذہب بناوُن، بہٕ گوٚژھ پَنٕنۍ فِرقہٕ بناوُن، بہٕ گوٚژھ پَنٕنۍ مانَن وٲلۍ گٔژھۍ مےٚ زیادٕ گژھٕنۍ۔ لِہٰذا ییٚمہِ ساتَن تُہۍ وٕچھو کہِ اکھ عالم چھُ یِمن چیٖزن منٛز گِرفتار گوٚمُت، ییٚمہِ ساتہٕ یِمن چیٖزن منٛز گِرفتار چھُ گوٚمُت، تُہُنٛد گژھِ زانُن یہِ چھُ اَمہِ وِزِ ہم علمَس آفت، ہم چھُ عالمَس آفت۔ تِکیٛازِ ییٖژاہ اَسہِ عالمہٕ سٕنٛز فضیٖلت بیان کٔر کہِ پروردِگار عالمِنَس نِش، أمے معصوٗمیٖن علیہ صلاتُ وسلامَن نِش، پیمبرِ خۄدایَس نِش، کوٗتاہ چھُ علمَس، کوٗتاہ چھُ عالمَس قدر و منزِلت، مقام کوٗتاہ چھُ یِمَن نِش، تیوٗتُے چھُ أمِس شرٲیط تہِ سخت، تَمہِ ساتَن ہیٚکہِ تِمَن شرٲیطن پٮ۪ٹھ یہِ پٔکِتھ۔ یِتھ پٲٹھۍ اَسہِ رِوایت چھِ اَسہِ یہِ کہِ یِم زَن عالمہٕ سُنٛد، علماہَن ہٕنٛدۍ گۄناہ، یا عالمہٕ سُنٛد گۄناہ چھُ، عالمہٕ سُنٛد اکھ گۄناہ یہِ سُہ ہسا چھُ برابر جٲہلہِ سٕنٛدٮ۪ن سَتَن گۄناہَن۔ یِتھ پٲٹھۍ اَسہِ روایت چھِ یِتھ پٲٹھۍ اَسہِ کہِ یا حفصو یغفرو للجاہل سبعون ذنبًا، یعنی جٲہِلَس کۭتیٛاہ چھِ، 70 گۄناہ چھِ جٲہِلَس یِوان بخشنہٕ، قبل ان یغفر للعالم ذنب واحد۔ روایت چھِ واریاہ سخت تہٕ سنگیٖن، روایتٕکۍ الفاظ چھِ واریاہ سنگیٖن، روایتٕکۍ الفاظ چھِ واریاہ دُشوار ترین و سخت ترین مرحلہٕ أکِس عالمِ دیٖن سٕنٛدِ خٲطرٕ بیان کَران، أکِس صاحبِ علم سٕنٛدِ خٲطرٕ بیان کَران۔ تہٕ کیٛاہ، یا حفصو یغفرو للجاہل سبعون ذنبًا، کہِ جٲہِل سٕنٛدِ خٲطرٕ چھِ 70 گۄناہ یِوان بخشنہٕ، کۭتِس کالَس، قبل ان یغفر للعالم ذنب واحد، قبل از اِن کہِ أکِس عالمَس یی اکھ گۄناہ بخشنہٕ۔ علت کیٛاہ چھُ کہِ جٲہِلَس یِن 70 گۄناہ بخشنہٕ، عالمَس یی اکھ گۄناہ؟ علت چھِ یِہوٚے کہِ اگر عالم سٕنٛدِ ذٔریعہِ گۄناہ آسہِ گوٚمُت، انجام آسہِ آمُت دِنہٕ، چوٗنٛکہِ علم چھُس، چوٗنٛکہِ علم اوس تٔمِس تَتھ گۄناہَس پٮ۪ٹھ، چوٗنٛکہِ علم اوس تَتھ عذابَس پٮ۪ٹھ، چوٗنٛکہِ علم اوس تٔمِس تَتھ کِس تَمہِ کٮ۪ن آثارَن پٮ۪ٹھ، تَمہِ کٮ۪ن فوایدَن پٮ۪ٹھ، تَمہِ کٮ۪ن ہر کُنہِ چیٖز پٮ۪ٹھ اوس تٔمِس علم کہِ اگر بہٕ یہِ گۄناہ انجام دِمہٕ، اَتھ کُس چھُ اِنسانَس بدی، اَتھ کُس چھُ اِنسانَس سُہ نۄقٕز یُس اِنسانَس سٕنٛدِس عزتَس پٮ۪ٹھ، اِنسان سٕنٛدِس عملہِ پٮ۪ٹھ، اِنسان ٲخرَتَس پٮ۪ٹھ خۄدایَس نِش دوٗر چھِ کَران، یِمَن تمام سِٹٮ۪پَن ہُنٛد، یِمَن تمام مَرحلَن ہُنٛد علم چھُ أمِس عالمَس اَنٛدَر، اور تَمہِ باوجوٗد تہِ ییٚمہِ ساتہٕ یہِ کانٛہہ گۄناہ چھُ انجام دِوان، اَمہِ موٗجوٗب یوٗتاہ چھُ یہِ سنٛگیٖن گۄناہ أمۍ سُنٛد پاک کَرُن، یوٗتاہ چھُ سنٛگیٖن پاک کَرُن
ییتِس کالس ستتھ گۄناہ جٲہلِس سٕنٛدِ مِٹاونہٕ چھِ یِوان تِژھ پتہٕ چھُ اکھ گۄناہ چھُ أکِس عٲلمہٕ سُنٛد مِٹاونہٕ یِوان۔ لہٰذا پروردِگار عالمیٖنَس کُن کَرو دُعا کہِ خۄدایا اَسہِ دِ ہمیشہٕ پنٛنِس علمَس پٮ۪ٹھ عمل کرنُک توفیٖق۔ وَسلام علیکُم ورحمۃ اللہ وبرکاتہ۔